بہٕ چھَس بٮ۪مار، مےٚ چھِ لَگان رۄپیَس 30,000۔ خۄداے سٕنٛدۍ پاسہٕ کٔرۍتو مےٚ مدد۔ خۄداے سُنٛد سوال چھُ، نبی سُنٛد سوال چھُ، مےٚ کٔرۍتو مدد۔ اگر نہٕ کانٛہہ مدد ہیٚکہِ کٔرِتھ، ویڈیو کٔرۍتو شِیر۔ دوستو، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بہن کی مدد ہو جائے۔ اس بہن کو ہماری مدد کی بہت ضرورت ہے۔ اس کو 30,000 روپے لگتے ہیں۔ 30,000 روپے کوئی بڑا رقم نہیں ہوتا ہے، لیکن اس کے سامنے یہ 30 لاکھ کے برابر ہے، کیونکہ اس کو کمانے والا گھر میں کوئی نہیں ہے۔ چلو دوستو، آپ کو میں اس کی ایک کال ریکارڈنگ سناؤں گا، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو؟ اہن حظ، ٹھیٖک، اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ بس ٹھیٖک، شُکُر الحمدللہ۔ کیٛاہ دٔلیٖل چھِ؟ بہٕ حظ چھَس بٮ۪مار تہٕ مےٚ چھِ لَگان رۄپیَس 30,000 تہٕ اَمے موٗجوٗب مےٚ کوٚرمو تۄہہِ فون، مےٚ ووٚن خبر ییٚتہِ ما ہٮ۪کَن مےٚ مدد مِلِتھ۔ تہٕ 30,000 چھُنہٕ کانٛہہ مسلَے، مگر کیٛاہ کَرو، أسۍ چھِ، مطلب، ممی چھِ، بیٚیہِ چھَس بہٕ تہٕ مےٚ چھُنہٕ زینَن وول کٕہٕنۍ، فادر چھُ گُزریومُت تہٕ بہٕ کَتہِ اَنو یِم پونٛسہٕ تہٕ بہٕ چھَس بٮ۪مارٕے۔ گوٚو گَرَس منٛز چھِو تُہۍ ماجہِ کورِ زٕ؟ اہن حظ، آ۔ اچھا، کَماونہٕ وول چھُو نہ گَرَس منٛز کٕہٕنۍ تۄہہِ؟ نہ، خۄدا صٲب، نہٕ کٕہٕنۍ۔ ییٖژاہ مےٚ پانَس وُسعت آسہِ، بہٕ کَرَے ژےٚ مدد۔ تَمہِ علاوٕ چھُس بہٕ پنٛنٮ۪ن نازنیٖنَن وَنان، ویٖڈیو وٕچھَن والٮ۪ن وَنان، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یوٗتاہ تۄہہِ تَگیو یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، کیٛازِ ییٚمِس بیٚنہِ چھِ سانہِ مدتٕچ ضروٗرت۔ أمِس چھِنہٕ زیادٕ لَگان کینٛہہ، أمِس چھِ رۄپیَس 30,000 لَگان، مگر أمۍ سٕنٛدۍ، مطلب، یِم 30,000 رۄپیہِ أمِس لَگان چھِ، 30,000 رۄپیہِ چھِنہٕ کانٛہہ تہِ، مطلب، کٕہٕنۍ تہِ رقم۔ أمِس نِش چھِ یِم 30,000 30 لَچھَن برابر، کیٛازِ یِمَن چھِنہٕ گَرَس منٛز کَماوَن وول کٕہٕنۍ۔ فادر یُس چھُ أمِس اوسمُت، سُہ چھُ أمِس گُزریومُت۔ تہٕ وۄنۍ چھِ یِم ماجہِ کورِ زٕ، وۄنۍ چھِ وَنان، یہِ بہٕ کَتہِ اَنہٕ یِم رۄپیَس 30، بہٕ کَرٕ پانَس علاج۔ آ، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان وَنُن؟ بہٕ چھَس یَژھان یِہوٚے لوٗکَن اپیٖل کَرٕنۍ کہِ اَسہِ کٔرِو تُہۍ مدد۔ اَسہِ چھُنہٕ کٕہٕنۍ زینَن وول۔ گوٚو، ژےٚ چھی رۄپیَس 30,000 لَگان۔ اہن حظ، آ۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ پریشٲنی، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ پریشٲنی۔ انشاءاللہ، انشاءاللہ، کشمیٖریت چھِ ہر ہمیشہِ زِندہ باد اور کشمیٖریت روزِ تہِ زِندہ باد۔ تُہۍ چھِو پانہٕ تہِ وٕچھان، تۄہہِ آسنو پانہٕ تہِ وٕنیُک تام وٕچھمُت تہٕ وٕنیُک تام کۭتیاہ کوٚرُکھ کشمیٖر کیو مدد۔ ژےٚ کیٛازِ کَرنَے نہٕ مدد؟ یہِ 30,000 رۄپیہِ چھِنہٕ کٕہٕنۍ تہِ مسلہٕ۔ 30,000 رۄپیہِ یِنَے ژےٚ وٕنکٮ۪ن گنٹن منٛز۔ تُہۍ ہیٚزیو نہٕ کٕہٕنۍ تہِ پریشٲنی۔ ییٚمہِ ساتہٕ تہِ تُہُنٛد ایماوُنٛٹ برابر گژھِ، تُہۍ ؤنۍزیو اَسہِ، اَسہِ حظ گٔے 30,000 رۄپیہِ برابر۔ تَمہِ ساتہٕ ہٮ۪کو أسۍ ویٖڈیو کلوز کٔرِتھ، تَمہِ ساتہٕ ہٮ۪کو أسۍ پننٮ۪ن ناظریٖنن ؤنِتھ، پننٮ۪ن وِوٲرسن ؤنِتھ، پننٮ۪ن وٕچھن والٮ۪ن ؤنِتھ، بس ہسا أمِس ہسا آیہِ 30,000 رۄپیہِ ایکاوُنٛٹس، بس ییٚتہِ یَپور ہسا کٔرۍزیو نہٕ کٕہٕنۍ تہِ وۄنۍ مدد۔ بیٚیہِ چھا کینٛہہ؟ شُکریہ۔ اَسہِ چھِ یِہوٚے گُزٲرِش، تُہۍ واتنٲیِو یہِ عوامَس تام، یہِ آواز سٲنۍ۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، بس تۄہہِ کوٚروٕ فون، تۄہہِ کوٚروٕ واریاہ اَصٕل، تۄہہِ کوٚروٕ مےٚ فون، تُہۍ ہیٚزیو نہٕ کٕہٕنۍ تہِ پریشٲنی، تۄہہِ واتنو یِم رۄپیَس 30,000۔ بیٚیہِ ییٖژاہ مےٚ پانَس وُسعت آسہِ، بہٕ کَرو تۄہہِ تَمہِ باوجوٗد تہِ، تَمہِ علاوٕ تہِ کَرو بہٕ تۄہہِ پانہٕ تہِ مدد۔ تہٕ انشاءاللہ، انشاءاللہ یِم وٕچھن وٲلۍ تہِ کَرنو تۄہہِ مدد۔ تِم حظ چھِ یِہوٚے شُکُر گُزار تُہٕنٛدۍ۔ اچھا، تُہٕنٛز گُزٲرِش کیٛاہ چھِ لاسٹَس پٮ۪ٹھ یِمَن ناظریٖنَن وَنٕنۍ؟ أسۍ چھِ وَنان یِمَن پنٛنٮ۪ن نانٮ۪ن بیٚنٮ۪ن، اَسہِ کٔرۍتو مدد، اَسہِ چھُنہٕ کٕہٕنۍ۔ دوستو، بس أمۍ سٕنٛز گُزٲرِش تہِ چھِ لاسٹَس پٮ۪ٹھ یِہوٚے، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ ییٚمِس بیٚنہِ کٔرِو مدد۔ أمِس چھِ واریاہ ضروٗرت، مطلب، أمِس چھِ واریاہ ضروٗرت، واریاہ ضروٗرت رۄپیَس 30,000۔ 30,000 رۄپیہِ چھِنہٕ کٕہٕنۍ تہِ ایماوُنٛٹ، مگر أمِس نِش چھِ وٕنکیٚنَس 30 لَچھَن برابر۔ تُہۍ چھِو وٕچھان، یہِ چھِ وَدان وَدان اَسہِ وَنان، اَسہِ کٔرۍتو مدد۔ مہربٲنی کٔرِتھ یُس تہِ یَتھ ویٖڈیو وٕچھان چھِ، سُہ کَرِ یَتھ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اگر نہٕ تُہۍ أمِس یِتھ کٔنۍ مدد ہیٚکِو کٔرِتھ، کم از کم ویٖڈیو کٔرِو شِیر۔ تُہۍ مہ ہیٚیِو کٕہٕنۍ تہِ پریشٲنی، تُہۍ مہ ہیٚیِو تُہۍ وَدُن۔ انشاءاللہ، انشاءاللہ تۄہہِ گژھیو مدد، مہ ہیٚیِو تُہۍ کٕہٕنۍ تہِ ٹٮ۪نشَن۔ چلو، ٹھیٖک حظ چھُ۔ چلو، اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ، مہ ہیٚیِو تُہۍ پریشٲنی۔ چلو، بِہِو، السلام علیکم۔ اَدٕ کیٛاہ، وعلیکم السلام۔